مےٚ ووٚن اَکہِ دۄہ أکۍ نفرن دوٚپُن ہے کانٛہہ نُسخہ چھا شریعتس منٛز تیُتھ ییٚمہِ سۭتۍ سانٮ۪ن گرن ہِنٛدۍ لڑایہِ جگڑٕ ختم گژھن؟ ہش تہِ گٔژھ روزٕنۍ نۄشہِ سۭتۍ ٹھیٖک، نۄش تہِ گٔژھ روزٕنۍ ہشہِ سۭتۍ، ہش کوٗر گٔژھ روزٕنۍ ہیر بابس سۭتۍ ٹھیٖک، ہیر باب گوٚژھ روزُن کورِ سۭتۍ ٹھیٖک، اتھ چھا نُسخہٕ کانٛہہ؟ مےٚ دوٚپ نُسخہٕ چھُ دِوان اکھ شریعت، سُہ گوٚو یہِ کہِ یہِ ہش تہٕ ہیر باب کرِ أمِس نۄشہِ سۄے نظر یۄس یہِ پننہِ کورِ چھِ کران، اور یہِ کوٗر نۄش کرِ پننِس أمِس ہش تہٕ ہیر بابس سۄے نظر یۄس یہِ پننِس مٲلِس ماجہِ چھِ کران لڑایہِ جگڑٕ. نتہٕ کیاہ چھُ تصوُر؟ ہش تہٕ ہیر باب چھِ سمجھان یہِ چھِ مےٚ نۄش، نۄش چھِ سمجھان ہش تہٕ ہیر باب، پتہٕ چھُنہٕ یِمن مۄہملی چیٖز تہِ برداش گژھان. اگر یِم دۄنوے یہِ تصوُر کرن وۄنۍ حظ گرن منٛز روزنس لڑایہِ جگڑٕ، لڑایہِ جگڑے روزِ نہٕ کینٛہہ. وٕچھ حظ اسہِ چھُ سارنٕے پتہ اگر اسہِ خۄدا تعالیٰ ہن کوٗر سوٗز یہِ گژھِ بالینگ پتہٕ کرن أمِس نِکاح، وۄنۍ حظ مٲلِس ماجہِ کیاہ آسان اُمید؟ سُہ چھُ تٔمِس سُہ چھُ اُمید تھٲیِتھ کہِ میانہِ أمِس کورِ گوٚژھ اتہِ وٲروِس منٛز آرام تہٕ سۄکھ. وۄنۍ حظ یۄس یہِ کوٗر آز یاسر صٲبس گرٕ یِوان، یہِ تہِ چھےٚ نہ کٲنٛسہِ ہِنٛز کوٗر، یہِ تہِ چھےٚ کٲنٛسہِ ہِنٛز کوٗر، یہِ چھِ بکوٕڑ کٲنٛسہِ ہِنٛز. أمِس تہِ چھِ اَسہِ سۄے قدر کرٕنۍ یۄس اَسہِ پنٕنہِ کورِ مُتعلِق گُمان چھِ کٔرِتھ. اگر أسۍ یُتھ گُمان کرو پروردِگار سٕنٛدۍ عزتو قسم چھُ سانٮ۪ن گرن منٛز اگر نہٕ سکوٗن آسہِ مےٚ رٔٹۍزیو. مگر شرط چھِ یہِ اتھ نُسخس پٮ۪ٹھ گٔژھ بہٕ تہِ عمل کرٕنۍ، تُہۍ تہِ عمل کرٕنۍ. یِم تمام چیٖزن اوس انشاء اللہ رحمان زندگی منٛز وٕچھو تُہۍ انشاء اللہ خٲرو برکتٮ۪ن.